وأقول في القرآن ما جاءت به آياته فهو الكريم المنزال وأقول قال الله جل جلاله والمصطفى الهادي ولا أتأول إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد فأعوذ بالله من الشيطان الرجيم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى في محكم التنزيل فانكحوا ما طاب لكم من النساء وقال رسول الله صلى الله عليه وسلم لا نكاح إلا بولي اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم إنا نسألك الهدى والتقى والعفاف والغنى اللهم إنا نعوذ بك من الفتنة النساء ونعوذ بك من الفتنة الشيطان ونعوذ بك من الفتنة المال والأولاد ونعوذ بك من الفتنة الدنيا والآخرة اللهم افرغ علينا صبرا وثبت أقدامنا وانصرنا على القوم الكافرين فانصرنا على القوم الظالمين اللهم إنا نجعلك في نهورهم ونعوذ بك من شرورهم اللهم رب ارحمهما كما ربياني صغيرا
كما ربيانا صغيرا. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. آمين يا رب العالمين. تمام قسم تعریف و تمہید بزرگی و برتری ایسن اللہ تعالیٰ حق بیسن بیش بہا درود و سلام درود و عظمت کائنات کس مرب اعظم محمد رسول اللہ صلی اللہ علیہ وسلم. اللہ تعالیٰ سن چھ اس پیٹ بے شمار انعامات احسانات اور آز چھ اس پیٹ یہ اخ انعام کران حضرت اللہ جل شانہ جل ذکرہ زی اس کرین یت پاک تو منزہ گرس اندر جمع اور یت منز چھ سا اخ محفل منعقد گسان کہ یت منز اس بیان چھ وشان کران محمد رسول اللہ صلی اللہ علیہ وسلم کہ اس ہسا یہ نکاح مجلس اس ہسا یہ نکاح یہ ہسا چھ بہترین عبادات و منز اخ عبادت اور امی غرض اس یت مسجد پاکس اندر آز جمع سپدیامت اللہ تعالیٰ سن توفیق ست ربی کائناتس منگو یمن دون ہندس بارس اندر یمن کرین اللہ تعالیٰ مایت مودت عطا اللہ تعالیٰ پوشرائن یمن ہر کن دورس اندر کرنک پنن حفاظت پنن رچ پنن برکت عطا پنیو غبی خزانو مز کرین یمن یت جوڑس عطا پروردگار اور یم تی یت مجلس اندر آمد یمن نکاح گمت اللہ تعالیٰ کرین تہندس نکاحس برکت اور یمن نکاح گسن وول اللہ تعالیٰ دین تمن تار اور تہندس نکاحس اندر تھین برکت پروردگار. نکاح مجلس اندر گوڈیک اس نقطہ اس سمجھن سو گو نکاح گو کیا ہر وز اس بوزان آز ہسا فلان جائیں نکاح مجلس آز ہسا فلان جائیں خطبہ نکاح لیکن یہ نکاح گو کیا فرمو حضرت اللہ جل شانہ جل ذکرہ قرآن مجید اس اندر ژۄدہن جائیں یہ لفظ یل تو یور گستی قرآن مجید کھلویو ژۄدہن آیے کریمان اندر چھ اللہ تعالیٰ ہن اردہ پھر یہ نکاحک لفظ کوٚرمُت استعمال ژۄدہن آیے کریمان اندر اردہ پھر لفظ استعمال اور مراد کیا چھ یم نش نکاحک مطلب کیا چھ العقد پانہٕ ؤنۍ گنڈ کرن اتھ پٲٹھۍ أسۍ رزِ گنڈ چھِ کران عقد الحبل رزِ ہُنٛد گنڈ ییٚمہِ ساتہٕ أسۍ کران چھِ أسۍ چھِ یِم زٕ رز جوڑان گنڈٕ سۭتۍ مضبوط کران یہِ رز اِتھے پٲٹھۍ چھِ اللہ تعالیٰ ہن یِم نِکہُک ذِکر کوٚرمُت کہِ تُہۍ ہسا کٔرِو نِکاح اور رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان ان نِکاح من سُنتی نِکاح ہسا چھُ میانیو سُنتو منٛز اکھ پمن رگہِ بہ ان سُنتی فلے سا مِنی یُس نہٕ اتھ سُنتس پیروی کرِ یُس نہٕ یہِ نِکاحٕچ کٲم کرِ کینٛہہ پتہٕ بدکٲری اندر پنُن پان شُمار کرِ کانٛہہ انسان ونہِ ہے رسول اللہ صلی اللہ علیہ وسلمُک چھُ بیان کوٚرمُت یٔمۍ نہٕ نِکاح کوٚر سُہ چھُنہٕ مےٚ منٛز کینٛہہ بٔڑۍ بار یِم شیوٗخ چھِ أسۍ لبان شیخ سید عبدالقادِر جیلانی یا أمِس ورٲے تہِ کینٛہہ سٲنۍ اسلاف یِم نِکاح ورٲیی درٛاے اور تمیُک مطلب چھُنہٕ کہِ تِمن کیاہ ٲس یہِ حدیث مُبارک فِٹ کٔرِتھ أسۍ وَنُن کہِ تِم ہسا چھِنہٕ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ اُمت منٛز کینٛہہ بٔلکہِ یہِ حدیث مُبارک چھِ اَتَس اَسہِ سَمٕجھ تارَن کہِ یہِ ہسا چھِ تۄہہِ ییٚمہِ موٗجوٗب تاکہِ تُہۍ بٔچِو بدکٲریو نِش تُہۍ یِیِو رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس ہٲیمٕتِس طٔریٖقہٕ کارَس اور یَتَس یُس نِکاحُک لفظ چھُ استعمال گوٚمُت سُہ گوٚو العقد یُس یِمن دۄن پانہٕ ؤنۍ جوڑان چھِ یُس گنٛڈ یِمن پانہٕ ؤنۍ حلال چھِ بناوان حالانکہِ وُنیُک تام ہٮ۪کہن نہٕ یِم پانہٕ ؤنۍ کَتھ کٔرِتھ کینٛہہ وُنیُک تام ہٮ۪کہن نہٕ یِم پانہٕ ؤنۍ رٔلِتھ کینٛہہ لیکِن ییٚلہِ نِکاح چھِ گژھان یہِ نِکاح چھِ یِمن دۄن جوڑان اور اَمہِ پتہٕ وٕچھو أسۍ انشاء اللہ یِم نِکاحٕکۍ فوایِد تہِ لیکِن اصطلٲحی تعریٖف کَتھ چھِ وَنان نِکاح اصطلٲحی تعریٖفس اندر کَتھ چھِ نِکاح وَنان فرماوان تعاقدُ بین رجل و امرأة نِکاح ہسا گوٚو مرد تہٕ عورت یا مرد تہٕ یہِ خاتوٗن ییٚلہِ یِم جُڑن پانہٕ ؤنۍ ییٚلہِ یِمن پانہٕ ؤنۍ عقد گژھِ یُک سدُ بِہا استِمتا کُلُ مِن ہُما بِلاخر یِم نِکاح سۭتۍ کیاہ میلہِ أکِس انسانس
یم ہیکن اخ اکس نش سکون حاصل کرت یم ہیکن اخ اکس نش پنن حال بویت یم خطر شی نکاح گسان تاکہ بدعاتو نش بچن یم زنا کاری نش بچن لوک اور ام پت کران بیان و تقوین اسرات صالحہ نکاح نش میلو تای سنیک اولاد یمش تو طلب چھ یوس تای پگا پنن مدد کرو پنن نصرت کرو یس کمایت تی وات نایو بروٹ کن یل تی بڑا پاس اندر گشو شما اور چوریم چیز و مجتمعاتون مسلمہ یل تی نکاح کریو مسلمانو تیل کیا دیو پروردگار تیل وشو تی تی دیو سو جماعت پروردگار یم اکتما کریو محمد رسول اللہ صلی اللہ علیہ وسلم نکاح کریو تیمن خواتینن سویت یم بچ دنواجی آسن زیاد تاکہ مین امت یل پگا قیام تک دو کھڑا کر پروردگار بگا زیاد امم ہت آسن بگا سار وین پیٹ کسرت سان پنن امت ہت یوت یہ مقصد یم نکھوک گوڈیوک چیز یم گسن پان ون سکون حاصل کارا یمن گس دنیا یم کاروبار مشت دنیا چی بدکاری گس مشت یم لگن پنس حلال چیزس اور دویم چیز یمو نش یس اولاد واپس ای یس یمن اولاد عطا کر پروردگار ساس نیک تو صالح اور تریم چیز کورک بیان اجتماع گچ یعنی کہ تہ میلو زیادہ زیادہ وکار تہ میلنو زیادہ زیادہ افراد یم سیت امت مسلمہ فخر کر پگا محمد رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ ہن کور بیان سورہ نساء آیت نمبر 3 ہس اندر فنکہو ما طاب لکم من النساء اے مسلمانو تُہ کرو نکاح تمن سیت یم تہ پنی جائے محبوب آسو تُہ کرو تمن خواتینن سیت نکاح یم تہ پسند آسنو لیکن یاد تھو نکاحس چھ کی شرائط اتھ پٹھ وضو شرائط صلات نمازن شرائط تتھ پٹھ چھ نکاحس تہ پنن شرائط ژور شرط چھ کران بیان علماء کرام گوڈیک شرط ولی آسن یعنی کہ یس ام سوند محرم آس یس ام سوند ولی آس مول ہیک ولی بنت اگر مول مصروف آس ام سوند بوئے ہیک ولی بنت اگر بوئے تے مصروف آس ام سوند مام ہیک ولی بنت اگر مام تے نہ آس نہ تت موجود تیل ہیک ام سوند پتر بنت ولی یم ژور چھ تم رشتہ یم ام سند بدل مول سنز کام ہیکن تم ساتھ دیت یعنی کہ ولی گژھ مول یون موجود مگر اگر نہ مول موجود اس کی تیل ہیکن یمو ژورو منز کانہ تہ کو رسول اللہ صلی اللہ علیہ وسلم تہ کور بیان گوڈ کر بہ آیہ کریمہ بیان فن کہ ہو ما طاب لکم من النساء اے مسلمانو تہ کرو نکاح تمن سیت اتشن خاص مسلمانن ہن ذکر کی لیکن مے کیاز کور مسلمان لفظ استعمال کیاز کہ اس چھ نکاح کران یمے مسلمان یت باقی یم تم چھ پننی آیہ نکاح کران لیکن مسلمانن ہن نکاح الگ طریقہ آسان فرماوان فن کی ہو ما طاب لکم من النساء اے مسلمانو تُہ کرزو نکاح تمن خواتینن سیت یم تہ محبوب آسنو تُہ وچھوک یم خواتین تہ چھو اجازت دیون محمد رسول اللہ خواتین وچھنشن غلط خواتین وچھنشن غلط کرمت بیان محمد رسول اللہ اڑ چھ ونان نیر حظ اسہ توکل کرمت اللہ تعالیٰ اس نہ خاتون وچنچ ضرورت نیر حض اس منظور یم سو رشتہ اس کرو مالس ونان لیکن یم سات خاندر گسان نکاح گسان ام پتہ لڑکہ تلان کریک یہ کس بلائے ترون مے گرس اندر یہ خطا آسان تمس شخصس اس یہ توکل کر ان توکل اس یہ ون کہ نسا بہ وچن پن خاتون کی بہ وچن نہ یہ زن کی اور ام ورائی کر نکاح لیکن پتہ چھس پیون پشتاؤن اس لیے کور بیان رسول اللہ صلی اللہ علیہ وسلم تہ گوڈ سن خاتون تہ وچھان یہ اجازت دیوان تہ اسلام اور اللہ تعالیٰ تہ کور بیان تمن خواتینن سیت کریو نکاح یم تہ پسند آسو مگر اخ کلپ اخ وچھ مے پنس استاد محترم سنس یت مز سہ ونان چھ کہ تمن سیت کریو نکاح یم تہ پسندید آسنو پتہ وچھ مے اخ لڑکہ ونان تور ہے تہ ہسا چھ فتوا دیوان کہ تُہ کرو پانے نکاح ضرورت چھ کی لیکن تم چھ سمجھان یم بیان کی لیکن سہ تات مز ونان کہ اس آیہ کریمہ اندر اللہ تعالیٰ بیان چھ کورمت تمن سیت کرو نکاح یم تہ پسندیدہ آسو پسند مراد یل تہ کور وچھنہ گچھو اگر تہ پسند او تہ سوزو رشتہ
تُہۍ ؤنِو تِمَن اَسہِ ہَسا چھِ آقا اَسہِ ہَسا چھِ منظوٗر أمِس کورِ سۭتۍ رِشتہٕ کَرُن اور اَمہِ پَتہٕ بوٗزِو اگر کانٛہہ اِنسان وۄنۍ اَتھ مُراد نی یوکُن کہِ اَسہِ ہَسا چھِ لَو ہٮ۪کو کٔرِتھ لَوَس پٮ۪ٹھ ہٮ۪کو کٔرِتھ مٲلِس ماجہِ چھِنہٕ ضٔروٗرت کینٛہہ لیکِن اللہ تعالیٰ سُنٛد رسوٗل صلی اللہ علیہ وسلم کَران بیان سُنن ترمیٖزی کِتاب النِکاحس اَندَر حدیٖث مُبارک اور صحیح سُنن اِبنِ ماجاہَس اَندَر تہِ چھِ حدیٖث مُبارک کِتاب النِکاحس اَندَر موٗجوٗد فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم ایما امراۃ نکحت بغیر اذن ولیہا یُس تہِ خاتوٗن نِکاح کَرِ پنٛنِس ؤلِس وَرٲے تٔمِس آسہِ نہٕ رٲزۍ پَنُن مول تٔمِس آسہِ نہٕ رٲزۍ پَنُن ولیٖفہ نِکاحُہا باطِل تٔمۍ سُنٛد نِکاح دیُت باطِل قرار محمد رسول اللہ اگر چھِ وٕنکیٚنَس گژھان چھِ نِکاح کوٹَن اَندَر تَتھ چھِ پَتہٕ کینٛہہ علما تصدیٖق کَران لیکِن سُہ چھِنہٕ برمبنی حق تِہُنٛد سُہ فتوا لیکِن تِم چھِ دِوان ییٚمہِ موٗجوٗب یہِ فتوا تاکہِ دُنیاہَس اَندَر ما دی یِمَن کانٛہہ پامہٕ پَتہٕ تِمَن ما کَرِ شی ابوٗ حنیٖفہ رحمتہ اللہ علیہ سٕنٛز راے کہِ اگر ہَسا کٲنٛسہِ نِکاح گژھِ کوٹَس اَندَر پَتہٕ أمۍ سُنٛد نِکاح اَتہِ یی وَلادَتَس اَندَر کانٛہہ بَچہِ أمِس بَچَس سٕنٛدِس بارَس اَندَر کیٛاہ چھُ فتوا یِم جمہوٗر علما چھِ تِم چھِ وَنان یہِ ہَسا چھِ بِلکُل حرام یہِ نِکاح اور اَمہِ منٛز یُس بَچہِ زایہِ سُہ چھُ حرام لیکِن ابوٗ حنیٖفہ رحمتہ اللہ علیہ دیُت فتوا کہِ نَسا اَتَس ہَسا چھِ فتوا دیُن کہِ یِہُنٛد نِکاح چَلہِ کُنہِ حَدَس تام کَمہِ موٗجوٗب کیٛازِکہِ فِتنہٕ ما گژھِ عام أمِس خاندَر کَرَن وٲلِس یُس بَچہِ زایہِ خبر أمِس نِچِس ما دِ أمۍ سٕنٛدِس کانٛہہ صٲبَس پام ژٕ چھُکھ حرام لیکِن اگر جمہوٗرَن کُن گژھو جمہوٗر چھِ بالکل وَنان یہِ چھِ حرام اَسہِ پَزِ اِتھیو رِشتو نِش بَچاوُن پَنُن پان اَسہِ پَزِ اِتھیو رِشتو نِش پَنٕنۍ سوسایٹی بَچاوٕنۍ فرمو رسول اللہ صلی اللہ علیہ وسلم نِکاح چھِ باطِل یُس نِکاح ؤلِس وَرٲے یی کَرنہٕ ابوٗ داوٗد کہِ حوالہٕ تہِ چھِ حدیٖث مُبارک لا نِکاح الا بِولی کٕہٕنۍ نِکاح چھِنہٕ باطِل قرار کٕہٕنۍ نِکاح چھِنہٕ قبوٗل توٚتام یوٚتام نہٕ ؤلی سُنٛد آسہِ اِجازت دیُتمُت تانہِ نِکاحَس اَندَر ؤلی آسہِ توٚتام چھِنہٕ نِکاح دُرُست حظ گوٚو یَتَس یُس لایہِ نفی جِنَس استعمال چھُ گوٚمُت یہِ زانَن تِم یِمَن عربیَس پٮ۪ٹھ نظر آسہِ ییٚلہِ لایہِ نفی جِنَس کُنہِ پٮ۪ٹھ استعمال چھِ یِوان کَرنہٕ اَتہِ چھِ مُراد آسان ہر کانٛہہ جِنَس یِتھ پٲٹھۍ أسۍ پَران چھِ لا الہ الا اللہ کٕہٕنۍ معبوٗد چھِنہٕ دُنیاہَس اَندَر ساروِیَن معبوٗدُن اِنکار چاہے حَقَس پٮ۪ٹھ معبوٗد چھُ کانٛہہ چاہے کانٛہہ غلطَس پٮ۪ٹھ معبوٗد چھُ اللہ تعالیٰ ہَس تہِ اَتَس اِنکار اور معبوٗدانہِ باطلَن تہِ اِنکار لا نفی جِنَس گوٚو استعمال لیکِن شرط چھِ اَتَس الا اللہ ییٚلہِ کانٛہہ اِنسان مُستثنا چھُ کَران کُنہِ چیٖزَس سُہ چھُ اللہ سۭتۍ استعمال لا الہ کٕہٕنۍ چھِنہٕ معبوٗدِ برحق کٕہٕنۍ چھِنہٕ معبوٗد چاہے اللہ تعالیٰ چاہے أمِس وَرٲے کانٛہہ تَوَے چھِ أسۍ ایتھیٖسٹَن وَنان تُہۍ چھِو سون نٮ۪صفہٕ کلمہٕ مانان أسۍ تہِ چھِ مانان اوٚڑ کلمات لا الہ کٕہٕنۍ معبوٗد یی نہٕ ماننہٕ سِواے الا اللہ سِواے اللہ یَتَس تہِ چھِ سُے لا نفی جِنَس گوٚمُت استعمال لا نِکاح الا بِولی کٕہٕنۍ نِکاح آسہِ نہٕ قابِل چاہے سُہ نِکاح ییٖتَن شرعی طور پَرناونہٕ چاہے سُہ نِکاح ییٖتَن کوٹ طٔریٖقہٕ پَرناونہٕ اَتَس کیٛاز ؤنِو تُہۍ شرعی طور مُراد یَتَس سَمجھاونٕچ مجلِس ییٚتہِ ہیٚکِو تُہۍ تہِ حظ کَتھ کٔرِتھ لا نِکاح الا بِولیٖن مےٚ کیٛازِ حظ ووٚن شرعی طور تہِ ٲسۍ تَن نِکاح کینٛہہ اَفراد چھِ سونٛچان یُس ہَسا کوٹَس منٛز نِکاح چھِ پَران یہِ تہِ ہَسا مولوی صٲبٕے پَرناوان یہِ تہِ ہَسا چھِ تِتھَے پٲٹھۍ پَرناونہٕ یِوان یِتھ پٲٹھۍ تُہۍ مٮ۪مبرَن پٮ۪ٹھ چھُو پَرناوان وۄنۍ حظ چھِ اَکٕے شرط اَتھ منٛز وۄنۍ حظ چھِ اَکُے چیٖز اَتھ منٛز کہِ مسجِد منٛز چھِنہٕ یِوان پَرناونہٕ کینٛہہ لیکِن اَسہِ کوٚر بیان لا نِکاح الا بِولی اگر نہٕ ؤلی موٗجوٗد اوس اگر نہٕ ؤلی أمِس منظوٗر اوس تھاوان اَتھ نِکاحَس منٛز تیٚلہِ زٲنۍزیو تُہۍ اگر أمِس اَکھ مولوی صٲب کیٛاہ پنٛداہ مولوی صٲب نِکاح پَرناوُن أمۍ سُنٛد نِکاح چھِ باطِل یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم اور اَمہِ پَتہٕ سَمجھو أسۍ نِکاحَس کیٛاہ چھِ فٲیدٕ نِکاحَس کیٛاہ چھِ اہمیت نِکاح کَرنُک مقصد تہٕ مُدا کیٛاہ چھِ فرمو رسول اللہ صلی اللہ علیہ وسلم صحیح الجامع کہِ حوالہٕ حدیٖث نمبر 33
فرماوان اذا تزوج العبد فقد استكمل نصف الدين فرماوان يل حسي تيمز كا انسان نکاح شکران فقد استكمل نصف الدين تم سوند نصف الدين چ مکمل کران ذات ذل جلال حضرت الله فليتق الله في نصف الباقي قد يس باقي دين بچاو تات پس پس تمس خوتن پن ذات ذل جلال حضرت الله تمس پس احتیاط کرن پت تمس پس نہ گر محروم کن پن نظر تولن تمس پس نہ پت وت وت نیرن باقی کورن پت تمس پس نہ پت باقین کورن سات فونس پیٹ اتواس کرن تمس پس نہ باقی گر محرمن سات پن لمحات گزارن کیاز کی تمس نسب دین مکمل گومت ذات ذل جلال حضرت اللہ جل شانہ جل ذکرہ سنش نصف دین یل مکمل گو یل نکاح گو ام پت پز امس کھوچن و باقی نصفس مز ات مز پز امس تقوا گزاری حاصل کرن ات مز پز امس پت پنس بچس سیت مائی تو محبت برتاون ات مز پز امس پت پنس بچ سن خیال کرن یہ گس نہ پنی رپی دا بیکس خاطر خرچ کرن یت پٹ از وشیان چس یت سوسائٹی اندر پنن خاتون پنن خاندارنی پریشان مگر بیکس شنیون ایکسکرشن باقی خواتین چ پھیر ناوان گاڑین اندر لیکن پنی خاتون سیت پنی گرواج نیچن خوش تھاون وول بنان یہ مقصد وکینس یہ وچھن اس وکینس اس کیس گئی پات اس نکاح کران نکاح یہ اس ونان قولو قولن سدیدا ہر کن مجلس اندر قولو قولن سدیدا یل ہز تو یتس نکاح کرن یہ ونان اس ہز قبول اس ہز تسلیم کران لیکن پت کران تم پت پنی خاتون لڑائی سوزان مالون لیکن پت باقی کورن سیت پن پان گزارن پن زندگی گزارن فرمو رسول اللہ صلی اللہ علیہ وسلم لا ایمان لمن لم امانت له چھن تم سود ایمان مکمل یم نہ امانت داری ہو یم نہ امانت ہو پنی زندگی اندر تم سود ایمان کرن بیان صحیح محمد رسول اللہ تمس کورک نہ کہاں ایمان بیان اتس تہ لا نفی جنس گومت استعمال لا ایمان اللہ کہاں ایمان اور تم پت لا ایمان لا دین لمن لم احدل کہیں دین چھن تمس شخص نش یمس نہ پنن عہد آس مکمل اس نہ پنس عہدس پاسداری آس کران آز کور یم دانی صبن عہد بس گزار پنی خاندارنی سیت زندگی بن آز تراو زندگی من زہاں ام سن سات لیکن یل نکاح گچھان یل بیکس جائے واتن ام سندس گرس اندر یہ پت تم پت پنی خاندارنی سیت تیت بہیو کران یہ خاندارنی ونان مالس بکاس تروتس بکس چی تت آسرا بچس یور اچان مچھ خاندار تہ ستاون بچس یور اچان مچھ پن زام تہ ستاون مچھ پن ہش تہ ستاون مچھ پن ہیربب تہ ستاون لیکن یہ ہیربب چھ یت مجلس اندر کران بیان اے یسے گئی مے پن کور یت پٹ پنی کور عزت کران چھس و درائی مین کور مین گھر مز و ژائی نو کور مینس گھرس اندر لیکن یل واتان چھ نکاح بعد کا عمل تم پت یم سی خاتون ایون ستاون تم پت یہ ہیربب ونان امس ون چ کس شکس اونت پن مالنی ون چ کس مال اونت یور چھک یت ہاون پن کردار چھک یت ہاون پن آسن چھ نیر یم گھر مز چھن جائے یت گھرس اندر یہ چھ بیان کران لا دین لا دین لمن لم عہد له کہیں دین چھ تمس ہوتس اخ عہد یل خاندر گھان ام پتہ بیاکھ عہد عہد شکنی اس کر وول عہدس اس پھٹرا وول آس تمس کورک بیان کہیں دین چھ تم سند خطر بیان کرمت و زانو کہ یت نکاح کرنس مز کیا فائدہ ملان اللہ تعالیٰ تھین یت جوڑس ہمیشہ مائے تو محبت سان خوش تو خوشحال تھینک زندگی بھر یمن میں دین یہ فتنہ وچھنک
اندیش پروردگار اللہ تعالیٰ بچینک یم فتنہ نش اس فتنہ وکینس کائناتس اندر شمیون عزیز امس دین زیادہ پائی بہ کرنے یت زیادہ بحث ات بارس اندر کتیا حقوق خاندارس خاندارنی ہند خاندارنی کتیا حقوق خاندار سن کیاز کی ات خطر اس گس ٹائم آسن اللہ تعالیٰ ہن امس علم نوزمت یہ پان زانان کہ حقوق کیا مے خاندارنی ہند اور مے یہ امید ان شاء اللہ اس ام سن گھر واجنی بن تمس تچنا یہ ہم حقوق یہ مگر بہ کر کی مختصر کلام یتس تات مز کر بہ یہ نقطہ بیان کیا فائدہ یت نکاحس اگر اس نکاح کرو وچو یت مجلس اندر اس وچو توت 10-30% تم یم نکاح گمت اس تہ کیا ملو فائدہ یم نکاح سات اگر اس گوڈک چیز وچو کس کس فائدہ اگر بہ یتس ون کس فائدہ ملیا مشن باسان اس کیا ہکو ون لیکن بوجھو فائدہ کیا گوڈک فائدہ نکاحس اندر سہ گو سکون اس نکاح کران امس سکون ملان مگر شرعی طور نکاح اس دین دار آس اس نہ پت رف ٹف آس کی اس نہ پت گھر نیرت بی بدکاری مز آس کی تمن چھن سکون تمن چھ زحمت بران یہ نکاح کیاز تم چھ فتنک شکار آسان تمن چھ اندر آسان اخ دود یل گھر چھ واتان ام چھن پت پننی گھر واجنی سیت اصل بہیو کران کیاز لیکن سکون چھ ملان کمن یم واقعی دین دار آسان یل اس وچھان چھ سکون کتھ پٹھ ملیاو محمد رسول اللہ صلی اللہ علیہ وسلم یل گوڈچ وحی گئی نازل گار حراس اندر اس محمد رسول اللہ صلی اللہ علیہ وسلم وحی گئی نازل اللہ تعالیٰ سوز وحی اقرا بسم ربک الذی خلق واریہ کھوٚژ محمد رسول اللہ واریہ خوب گو تاری رسول اللہ صلی اللہ علیہ وسلم اور ام گار حرا پیٹھ درو گر محمد رسول اللہ صلی اللہ علیہ وسلم اور اتھی حالتس اندر چھ کرن پننی گھر واجنی بیان خدیجہ الکبراس فرماون چھس اے خدیجہ زمیلونی مے دی حظ کمل میانہ گھر واجنی مے چھ ضرورت سکونچ مے چھ ضرورت کملی ہنز بہ گوس واریہ کھوژن وول بنان مے گو واریہ خوب تاری مے کریو حظ عطا پننی یہ کمل پننی یہ چادر اور ام پت چھ پنن چادر پلناون یمس خدیجہ الکبرا رضی اللہ تعالیٰ عنہا اس گھر واجنی محمد رسول اللہ صلی اللہ علیہ وسلم کھوٚژمُت اوس ام پت چھس دلاس دیوان فرماوان چھس اے محمد صلی اللہ علیہ وسلم انک لتصل الرحیم تہ نز کھوٚژو تہ مز گژھو غمگین تو چھو دنیا سندر آمت صلہ رحمی خاطر تو چھو دنیا سندر آمت رشتہ جوڑن خاطر و تحمل الکل اور تو چھو آمت دنیا سندر لوکن ہند بوج تنن خاطر تو کیا چھو نا امید گژھان تو کیا چھو کھوژان یل یہ دلاس دیت امس پننی خاندارنی سکون ملیاو محمد رسول اللہ صلی اللہ علیہ وسلم ام پت چھس بیہ ونان نیر گژھ حظ بیٚیہِ گارِ حراس اندر خبر بیٚیہِ ما ٲسی کانٛہہ پیغام سوٗزمُت ذاتِ ذوالجلالِ حضرتِ اللہ جل شان گۄڈیُک فٲیدٕ نِکاحس اندر سکوٗن میلن وول گۄڈیُک فٲیدٕ سکوٗن میلہِ پننہِ گھر واجنہِ نِش اور دوٚیِم فٲیدٕ کوٚرُکھ بیان کہِ نسل روزِ باقٕے ییٚلہِ تُہۍ نِکاح کٔرِو نِکاح کرنہٕ سۭتۍ دِیِو تُہۍ اولاد پروردِگار ییٚلہِ تُہۍ گُزرِو نسل روزِ پَتھ کُن باقٕے تَوَے کوٚر صحیح ابن حبان کہِ حوالہٕ بیان محمد رسول اللہ صلی اللہ علیہ وسلم تزوج الودود الولود اے لُکو تُہۍ کٔرِو نِکاح تِمن خواتیٖنن سۭتۍ یِم زیادٕ بَچہِ دِنہٕ واجنہِ آسن تِمن سۭتۍ کٔرِو نِکاح یِم زیادٕ بَچہِ دِنہٕ واجنہِ آسن فَإِنِّی مُقَاصِرٌ بِكُمُ الْأُمَمُ بہٕ ہسا چھُس یژھان کہِ ییٚلہِ بہٕ پگاہ اُمتس ہیٚتھ یِم اُمت ہیٚتھ یِم اللہ تعالیٰ سٕنٛدِ دربار میٲنۍ اُمت گژھِ ساروی کھۄتہٕ بٔڑ آسٕنۍ یہِ کوٚر تما محمد رسول اللہ مگر یہِ نسل کِتھ پٲٹھۍ بَڑِ یہِ اُمت کِتھ پٲٹھۍ بَڑِ ییٚلہِ اکھ اِنسان نِکاحچ عمل ہایہِ ییٚلہِ اکھ اِنسان نِکاحچ محفِل کَرِ کھڑا ییٚلہِ اکھ اِنسان پنٛنِس اولادس وقتہِ موقعس پٮ۪ٹھ نِکاح کَرِ آز وٕچھِو تُہۍ سٲنۍ مٲلۍ چھِنہٕ وٕنکیٚنَس تہِ باخبر گژھان سون نیٚچوٗ چھُ رٲژ ہٕنٛز 10 بجے اندر اَژان مٲلِس چھُنہٕ وٕنہِ تَران فِکرِ یہِ کیازِ چھُ یوٗت لیٹ اَژان اندر سانہِ کورِ چھِ آسان دارِو پٮ۪ٹھ وٕچھان بیٚکِس گرٕ سٕنٛدۍ
ٹی وی یمس نہ گھر آسان دار پہ کھست آسان بیکس گھرس کن جانکان کہ یمس کیا سیریل چلان ات سون مول تم سات گسان یہ باخبر کہ مین کور گاران کہ مے سا گھر رشتہ کرن میون مول کہین باخبر گسان ژتجی ورش کور وہ ورش علاو علاو وچھو تھی تعداد کیا ترہ ورش علاو علاو ژتجی ورش علاو علاو تم کور یمن نکھا گھان تمے خواتین تمے کور پہ ونان اس ہسا فلن بائے فرینڈ فلن اس گرل یہ لڑکہ ونان یہ گرل فرینڈ یہ بائے فرینڈ گرل فرینڈک مزاج کت پہ آو یہ آو یمی وجہ کہ نکاح گو ختم نکھچ مجلس آئے بند کر نکھچ اس عمل آئی آئے رکاؤن ام سید بڑو الگ اخ رشتہ سانو اولادو سانو بایو سانو بینو مین موج مین بین یت عملی مز موجود اس لیے پز اس باخبر روزن کہ اس ہسے پز نکاح عام کرن گرن اندر سن کور گئی بالنگ گس نہ سوچن یہ موی لکڑ اردہ ورش سن کور گئی بالنگ گس نہ سوچن یہ موی وہائی ورش یہ گس اٹھو ورش ترہ ورش ابو گس ات کرو نکاح نہ بالنگ گئی کور ام سن نکاح جو کرا اور ام پت کور بیان تریم چیز بیان کور محمد رسول اللہ صلی اللہ علیہ وسلم تریم فائدہ ہسے ملو اغز البصر تہندین اچھن دی اللہ تعالی حیا تہذ اچھ بچائے گند وچھن نش پروردگار یل تھی کیا کرو نکاح نکاح ورائے وچھو تھی تم شخص یم نہ پت پنن اچھن کنٹرول کران کی توے کور بیان عبداللہ ابن مسعود رضی اللہ تعالی عنہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم یا معشر شباب اے دنیا کیوں نوجوانو اے کائنات کیوں نوجوانو من استطاع منکم الباءۃ فلیتزوج اگر تئی اللہ تعالی ہن طاقت چھو تو دتمت اگر تئی قدرت چھو نکاح کرنچ تیل چھو ونان محمد رسول اللہ صلی اللہ علیہ وسلم نکاح محفل کریو کھڑا نکاح کریو عام تئی بچائیو گنہو نش پروردگار فإنہو اغض للبصر و احسن للفرج اگر نکاح کریو تہذن چشمن جکائے پروردگار تہذ چشمہ جکن گناہ وچھن نش بدکاری وچھن نش تہذ چشمہ بانن با حیا اور و احسن للفرج اور تہندس شرم گاہس کر حفاظت پروردگار تہندین شرم گاہن گژھ حفاظت یم نکاح سۭتۍ اور ژورم چیز کورک بیان کہ یل یہ نکاح تھی کرو ام سۭتۍ کیا گژھ رشتہ بڑن زیادہ زیادہ تہ ملیو دینس اندر حمایت یہ سمجھ سی انسان یمس رشتہ آ زیادہ سہ زانان کہ مے کچھ حمایت پزا گسا دینس اندر حض رسول اللہ صلی اللہ علیہ وسلم یل زیادہ نکاح کر کم وجہ کر زیادہ نکاح رسول اللہ صلی اللہ علیہ وسلم امی وجہ کہ دینس مل زیادہ حمایت دینس مل زیادہ فوقیت ایک دہ کور صحابات الکبار رضوان اللہ علیہم اجمعینو شے ساس خواتین کر قید کفارن حض ات پہ کرو اکتفا انشاء اللہ ام پتہ کر بہ اخ نقطہ بیان تتھ پہ کرو اکتفا شے ساس خواتین بیے کی بچہ کرکھ گرفتار یل شش وات محمد رسول اللہ صلی اللہ علیہ وسلم نش امی علاقہ چی زنہ آس بند آمت کرن اور ام علاقہ کی موہنی آئے در خدمت رسول اللہ صلی اللہ علیہ وسلم فرموس یا رسول اللہ صلی اللہ علیہ وسلم تہندیو یمو ساتھیو حض کر سان خواتین قید اور کی بچہ ہسا آئے قید کرنا فرمو حض تشن حض یا رسول اللہ صلی اللہ علیہ وسلم سانہ علاقہ رشتہ حض اچھو تہ ہور وتنک ہور وتنک سانہ علاقہ چہ زنہ ہسا آئے قید کرنا یل یہ کت بوز محمد رسول اللہ صلی اللہ علیہ وسلم مین ہور وتنچ زنہ آمت قید کر فرمو رسول اللہ صلی اللہ علیہ وسلم صحابت الکبار یم زنہ قید کرمت یم کرک آزاد کیاز یم چھ مے تت علاقہ ست رلیٹ تھا یم چھ مے تت علاقہ ست رلیشن تھاون یت مز مے پنن گھر واجن نش آمت گو ہور وتنس پت قدر کران یہ موہنی ہور وتنس یہ قدر کران یہ انسان یہ زان سی ہورچ قدر یمس رشتہ کورمت سی زان مے کچھ قدر ہورن حض اس ون نکاح کرنے اچھن امچ زیادہ اہمیت کی لیکن قرآن و حدیث یل پران اس زیادہ اہمیت تران فکر گو یل اس نکاح زیادہ کرو ام سیت میل اس زیادہ رشتہ ام سیت میل اس دینس حمایت
اور بیاکھ چیز گژھِ اَسہِ مغربی تہذیٖب یُس چھُ وٕنکیٚنَس سانٮ۪ن گَرَن اَندَر آمٕژ باے فرٛٮ۪نٛڈ گٔرل فرٛٮ۪نٛڈ یہِ مَسلہٕ گژھِ بنٛد اور اَمہِ سۭتۍ کیٛاہ میلہِ اَسہِ مام بَنَن ماسہٕ بَنَن یِم رِشتہٕ چھِ یِم بَنَن زیادٕ زیادٕ کیٛازِ آز اگر مےٚ رِشتہٕ گژھِ بہٕ تہِ بَنہٕ صُبحَس کٲنٛسہِ ہُنٛد مول اور تٔمِس تہِ بَنہِ کانٛہہ مام اَمہِ آیہِ چھِ یہِ رِشتہٕ بَڑان اَمی موٗجوٗب چھُ کوٚرمُت بیان رسول اللہ صلی اللہ علیہ وسلم نِکاح کٔرِو زیادٕ زیادٕ اور اَمہِ پَتہٕ نِکاح لاسٹ کَتھ أتھۍ پٮ۪ٹھ کَرو اِختِفا اِنشاء اللہ نِکاح چھُ آسان بَناوُن یُس اَسہِ نِکاح وٕنکیٚنَس درٛوٚگرومُت چھُ نِکاح چٮ۪ن مجلِسَن منٛز چھِ أسۍ وَنان صرف کھٮ۪ن چٮ۪نَس رُکاوٹ صرف کھٮ۪ن چٮ۪نَس رُکاوٹ کٔژ حظ نَفر اَکھ نَفر حظ یی مہرازَس سۭتۍ بَس اَتھ کوٚر اَسہِ کَنٹرول یہِ چھُ اَصٕل چیٖز لیکِن ہورٕ چھِنہٕ أسۍ وٕچھان کہِ اَتھ کوٗتاہ چھِ أسۍ ہورٕ زیادٕ کَران خرچہِ اور ہورٕ چھِنہٕ أسۍ وٕچھان کہِ گَرِ چلو ٹھیٖک چھُ گٮ۪وُن کوٚر اَسہِ بنٛد زوٗل کٔرۍ اَسہِ بنٛد لیکِن اَمہِ وَرٲے تہِ کینٛہہ اَخراجات یِم چھِ تِمَن ہٕنٛدِس بارَس اَندَر تہِ پَزِ اَسہِ سونٛچُن تِم تہِ پَزَن اَسہِ بنٛد کَرٕنۍ کیٛازِکہِ نِکاح ووٚن اَسہِ رسول اللہ صلی اللہ علیہ وسلمو کہِ تُہۍ ہَسا کٔرۍزیو نِکاح آسان رسول اللہ صلی اللہ علیہ وسلمَس نِش آیہِ اَکھ خاتوٗن فرمووُن یا رسول اللہ صلی اللہ علیہ وسلم بہٕ حظ چھُس یَژھان تۄہہِ سۭتۍ نِکاح کَرُن فنظر الیہا یا رسول اللہ صلی اللہ علیہ وسلم أمِس کُن کٔر نظر رسول اللہ صلی اللہ علیہ وسلم اور اَمہِ پَتہٕ ووٚننَس مےٚ نہ سا چھُنہٕ آز اللہ تعالیٰ سُنٛد حُکُم کینٛہہ بہٕ کَرٕ نِکاح بہٕ ہَسا چھُس معموٗرُن مِن اللہ مےٚ ییٚلہِ اللہ تعالیٰ سُنٛد حُکُم آسہِ تیٚلہِ کَرٕ بہٕ نِکاح مےٚ حظ چھِنہٕ آز نِکاح ضٔروٗرت کینٛہہ اور أمِس آو اَکھ ساتھی اَتَس یا رسول اللہ صلی اللہ علیہ وسلم بہٕ حظ چھُس یَژھان نِکاح کَرُن فرمونَس ژٕ چھُکھ یَژھان نِکاح کَرُن حل اِندَکھ مِن شَے وَن مَہر چھی کینٛہہ وٕچھِو اَسہِ کوٚر ہوٚتَس تہِ بیان حظ مَہر شرط مَہر چھُ ضٔروٗری فرموہَس حل اِندَکھ شَیُن کیٛاہ ژٕ نِش چھا کانٛہہ چیٖز یُس ژےٚ مَہر اَدا کَرَکھ فرمونَس قال اللہ فرمونَس یا رسول صلی اللہ علیہ وسلم مےٚ نہ حظ کِہیٖنۍ فرمونَس اِذھب الی البیت گژھ پَنُن گَرٕ اگر ژٕ تَتہِ شِستٕر وٲجی اَنَکھ سُے تھاو نِکاحَس اَندَر مَہر یِہوٚے کٔری ژےٚ قبوٗل محمد رسول اللہ ییٚلہِ گَرٕ چھِ گژھان فرماوان چھُس مےٚ نہ حظ گَرَس اَندَر تِنہٕ کانٛہہ چیٖز فرماوان چھُس کِہیٖنۍ چھِنہ گَرِ فرماوان چھُس فقال اللہ واللہ یا رسول اللہ نہ حظ کانٛہہ چیٖزٕے نہ حظ چھُم نہٕ یا رسول اللہ صلی اللہ علیہ وسلم اور اَمہِ پَتہٕ چھِ أمِس وَنان رسول اللہ صلی اللہ علیہ وسلم ما ذا ما من القرآن کیٛاہ قرآن چھی کینٛہہ یاد میٛانہِ ساتھی فرمونَس اہن حظ مےٚ چھِ پھَلٲنۍ سوٗر یاد سوٗرَتُن کَزا وَخدا وَخدا فرماوان چھُس نیر تھاو یِمَے سوٗر مَہرٕ بدل ییٚمِس خاتوٗن یِم کٔرزِ ییٚمِس سوٗر یاد یِمَے تھٲنی مَہرٕ بدل ژےٚ محمد رسول اللہ صلی اللہ علیہ وسلم یہِ حدیٖث مُبارک کوٚر مےٚ ییٚمہِ موٗجوٗب یَتَس ذِکِر کہِ یُس نِکاح چھِ یہِ بَنٲیِو آسان اَکثر یِم رِشتہٕ وٕنکیٚنَس ژھٮ۪نان چھِ تِم چھِ یِتھی مَہرَس پٮ۪ٹھ ژھٮ۪نان حظ مول تہِ چھِ وٕنکیٚنَس لالچی بَنیومُت یہِ کوٗر تہِ چھِ وٕنکیٚنَس لالچی بَنیمٕژ سانیو اُستادو منٛز مےٚ نِش چھِ وٕنکیٚنَس میٛانٮ۪ن نظرَن تَل میون اَکھ اُستاد ناو تہِ وَنہٕ بہٕ یَتَس منظوٗر احمد گورکھوٗ صاحب پَرُس نہٕ کینٛہہ پرٛٲرِس کوٚرُکھ تِمَن نِکاح حظ ییٚمِس سۭتۍ تٔمِس نِکاح کوٚرُکھ کٔشیٖرِ اَندَر چھِ یِم تہِ خواتیٖن موجوٗد فرمووُن یوٗتاہ أمۍ علم چھِ ہیٚچھمُت مدیٖناہَس اَندَر یا سَلفیاہَس اَندَر سُہ علم کٔرِن مےٚ یہِ عطا سُہ علم ہیٚچھنٲیِن مےٚ یِہوٚے گوٚو مےٚ مَہر ڈاکٹر عبدالطیٖف الکِندی صٲب اوس تَتہِ یا سون محترم اوس تَتہِ بابا یعقوٗب صٲب مُفتی بابا یعقوٗب صٲب یا تٔمِس وَرٲے تہِ ٲسۍ باقٕے علماے کِرام بِہِتھ ییٚلہِ اَتھ مَسلَس منٛز تٔمۍ یِہوٚے کَتھ ترٲو کہِ میٛٲنِس نِکاحَس اَندَر ہَسا گژھِ مَہر یُن کَرنہٕ اَدا کہِ سُہ یُس علم چھُ أمۍ حٲصِل کوٚرمُت یِہوٚے علم یِتُے یوت چھُ مےٚ مَہر ضٔروٗرت ڈاکٹر عبدالطیٖف الکِندی صٲبَن ووٚنُکھ کہِ أسۍ نہ سا ہٮ۪کو نہٕ یہِ چیٖز کٔرِتھ کِہیٖنۍ توتہِ ؤنِو مَہر کیٛاہ گژھِ کُنہِ ساتہٕ زَنا اوس نہٕ أمِس ٹایم کِہیٖنۍ یہِ ہیٚکِو نہٕ تۄہہِ پَرنٲیِتھ کِہیٖنۍ یہِ ہیٚکِو نہٕ تۄہہِ سُہ ٹایم دِتھ کِہیٖنۍ تُہۍ کیٛاہ کٔرِو تَمہِ ساتہٕ فرموس نہ مےٚ چھِ یِہوٚے یوٗت مَہر ضٔروٗرت پَتہٕ کوٚر تَتھ علماے کِرامو پانہٕ ؤنۍ تطبیٖق دوٚپُکھ نہ سا أمِس تھاوو مَہر تہِ کینٛہہ اور یوٗتاہ ییٚمِس اِستطاعت آسہِ تیوٗتاہ ہیٚچھنٲیی ژےٚ علم یہِ تھووُکھ مَہر لیکِن ییٚلہِ تٔمِس اِسرار کوٚر تَمام علماہو کہِ نہ سا اَمہِ سۭتۍ ہَسا گژھِ أمِس بِچارَس مُشکِل کیٛازِکہِ یہِ نہ حظ ہیٚکی نہٕ ژےٚ زیادٕ ٹایم دِتھ کینٛہہ ہُہ سَختا أمِس زَنان مِلیو نہٕ ٹایم اور اَمیُک وجہ گوٚو اَمہِ سۭتۍ چھِ اَسہِ تَران فِکری یَتھ سوسایٹی منٛز چھِ تِم تہِ خواتیٖن موٗجوٗد یِم نہٕ پونٛسَن پَتہٕ چھِ گژھان کینٛہہ اَکثر وٕچھِو تُہۍ اگر مےٚ صُبحَس نِکاح آسہِ
کور چھ گڈ ڈیمانڈ کرا ڈیمانڈ گئی پوز کور ہیک منت پھلن می تھئی یوتا نکا حسب معمول لیکن یم سات یہ چیز یم کران چھ ایم سچ لالچ بڑا ایم سچ چھ یم سن مول تہ لالچی بنان اس لیے یوتا حسب معمول ایمس لڑکس طاقت آس تیوتا ہیکہ حق ادا کرت اور اتھ پیٹھ گژھ اکتفا کرن باقی گژھ پشراون اللہ تعالیٰ ہس اللہ تعالیٰ چھ رازق اللہ تعالیٰ چھ مالک سو چھ مدبر اور سو چھ سون چار ساز پروردگار سہ کر چار لیکن یم سات اس وہ یہ خاندر واتان چھ لیکن یم سات اس یہ خاندر واتان چھ ایم سات چھن اس دین از یاد روزان کی اوتام چھ دین سروین یاد آسان لیکن ایم سات چھ سروین دین گسان مشت فرماون توے اخنات خان پس پشت حدیث قرآن اد توتی اس مسلمان پس پشت حدیث قرآن اد توتی اس مسلمان مگر یم سات اس ونان چھ یمن دین ہسا چھ تہندس گھرس مس آز ہسا چھ نکھچ مجلس ون حض ات کریو اسراف و تبذیر فرماوان چھ تمہ سات کیا یہ دین چھا اسے مٹ کھوتمت اور ایم پتہ کران بیان شر اس کرت چھ زولان اد توتی اس مسلمان نہ نماز نہ روزداری نہ حج نہ صدق خیرات نہ عقیق نئی چھ قربان اد توتی اس مسلمان اسراف فضول خرچی سانن گرن اندری اسراف فضول خرچی سانن گرن اندری فضول خرچی چھ سانن گرن اندر آب یہ فضول خرچی چھ اس رکاوین یل سنس گرس اندر نکھچ مجلس آس یل اس ہاو یہ کردار یس کردار ہایاو محمد رسول اللہ صلی اللہ علیہ وسلم تیلے ہاون باقی تہ کردار لیکن اتش می اخ گزارش یم تہ نکاح کرن وال آسن ات پیٹھ کرو اکتفا انشاء اللہ یم تہ نکاح کرن وال آسن کورِ مالین تہ چھ واریاہ آسان دلس اندر یہ تمنا کہ یس مہراز یی یہ گژھہ سانہِ گھرِ کینٛہہ کھیوٚن شدید چھ بنیامٕتۍ وٕنکیٚنٕکۍ مسلمان شدت پرستی چھ ییٖژاہ عام گٔمٕتۍ رِشتن تہِ ووت بِگاڑ یم چھ کران اسراف یم چھ ونان تمہِ سات اصرار کٔرِتھ نہ اسہِ ہسا یِمو نہٕ مہراز ہسا یی اکُے کُنُے زوٚنُے نفر نہ ہسا کھیٚیہِ تتہِ کینٛہہ نہ چیٚیہِ کینٛہہ حق چھُ اِجازت چھُ تتہِ گرس منٛز کھٮ۪نس لیکن یوٗتاہ تہِ گژھِ نہٕ شدت کرُن کِہیٖنۍ پتہٕ دُکھاوو أسۍ أمِس کورِ مٲلۍ سُنٛد دِل اگر یہِ کرِ تمنا کہِ میون یہِ زامتٕر لال گژھِ یُن سٲنِس گرس انٛدر یہِ گژھِ تتہِ بتہٕ کھیوٚن أمِس گژھِ ساتھی زٕ ترٛےٚ آسٕنۍ سۭتۍ اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ حرج اور گژھِ دعوت گژھُن کھیٚنۍ اتھ گژھِ نہٕ کانٛہہ پریشٲنی ہٮ۪نٕچ ضروٗرت ہیٚنۍ کینٛہہ کیازکہِ اکثر چھِ یِمو سۭتۍ پتہٕ رِشتس منٛز بِگاڑ وۄتھان مےٚ نِش چھُ اکھ مسلہٕ آمُت حظ خانٛدرس گٔے وٕنۍ پٕژہے دۄہ رِشتہٕ چھُ بِگاڑ ووٚتھمُت یِہے چیٖز چھُ بنیومُت سبب کہِ شدت چھِ کٔرمٕژ مہرازن تمہِ ساتہٕ أسۍ ہسا یِمو صرف چایہِ پٮ۪ٹھ لیکن ییٚلہِ چایہِ پٮ۪ٹھ آے أمۍ سٕنٛدۍ مٲلۍ کوٚر برداشت تمہِ ساتہٕ أمۍ ساتہٕ پیٚترو کوٚر برداشت تمہِ ساتہٕ لیکن ییٚلہِ پتہٕ برونٛہہ کُن برونٛہہ کُن رِشتہٕ ووت یہِ لوٚگ پتہٕ ڈِمانٛڈ پتہٕ ڈِمانٛڈ کرنہِ تمہِ نِش گژھِ بچاوُن اسہِ پروردِگار تمہِ نِش گژھِ یتھ جوڑس بچاوُن پروردِگار یتھ جوڑس دِیِن پانہٕ ؤنۍ ماے تہٕ محبت پروردِگار اللہ تعالیٰ دِیِن اسہِ تمام فضوٗل خرچیو نِش نجات امہِ فضوٗل خرچہِ کرنہٕ نِش بچٲیِن پروردِگار اور امہِ پتہٕ چھِ اسہِ اللہ تعالیٰ سٕنٛدۍ فضلہٕ کرمہٕ سۭتۍ یتھ نِکاح مجلس اندر بچی ہِنٛدِ طرفہٕ یُس ولی محترم چھِ فیروز احمد شیخ صٲب والدِ محمد رمضان شیخ صٲب ساکِنہ تُجر شالپورہ رۄب سٕنٛدۍ یژھنہٕ سۭتۍ پیغمبر اکرم صلی اللہ علیہ وسلم سٕنٛدۍ طریٖقہِ مُبارکہٕ سۭتۍ چھُ أسۍ شایستہ فیروز والدِ فیروز احمد شیخ صٲب أمۍ سٕنٛز زوجیت چھِ أسۍ دِوان عزیٖز محترم دانِش بِن عبدالرحمٰن اور والدِ عبدالرحمٰن صٲب سٕنٛز زوجیتَس اَندَر دِوان اور اَتھ منٛز چھِ اَسہِ زٕ گواہ اِہِنٛدِ طرفہٕ حظ یِہُنٛد ناو چھُ محمد سُلطان ڈار صٲب ساکِنہ یُنسوٗ اور محمد غلام حسن شیخ صٲب والدِ عبدالغنی شیخ صٲب شالپورہ تُجر یِم زٕ چھِ گواہ حظ تُہۍ چھُو حظ بخشان یہِ پَنٕنۍ کورِ ہٕنٛز زوجیت حظ دانِش صٲبنِس زوجیتَس اَندَر حظ یِم زٕ گواہ چھِ اَسہِ تُہۍ چھُو حظ گواہ غلام حسن شیخ صٲب اور محمد سُلطان ڈار صٲب تُہۍ چھُو حظ گواہ الحمدُ اللہ الحمدُ اللہ
اور یم اس لڑکش دانش بن عبد الرحمن صاحب ساکنائی تجر شالپورا رب سند یسن سید پیغمبر صاحب نے طریقے مبارک سید وکیلن محترم سند وکالت سید شاہدینن ہن شہادت سید تو چھو ہز یہ قبول کران اس تو چھو ہز یہ قبول کران اس تو چھو ہز یہ قبول کران اس اور یم تہ سید زگواش اس بلال احمد میر صاحب والد محمد افضل میر صاحب غلام محمد وانی صاحب والد غلام قادر وانی صاحب کتس تو چھو ہز گواہ بیا کتس تو چھو ہز گواہ الحمدللہ بارک اللہ لک و بارک علیک و جمع بینکما فی خیر اللہ تعالیٰ ہس منگو اللہ تعالیٰ کرن یمن پانہ ون مائے تو محبت عطا اللہ تعالیٰ کرن پریت کنس جوڑس مائے محبت عطا یمن دونوین عیالن تھوین ہمیشہ خوش تو خوشحال پروردگار پانہ ون بنائنک نم تو ماز پروردگار اور یمن یت یس یہ رشتہ گو سری کرو امس تہ دل ست بارک اللہ اللہ تعالیٰ کرنو برکت عطا اللہ تعالیٰ کرنو برکت عطا رب کائناتس منگو ربا یم وی بے روزگار تہذ بے روزگاری کر دور رب کائناتس منگو یمن نو وی رشتہ گسان یمن تقدیر بند رب کائنات کھولن تہذ تقدیر تمن ترین رشتہ نصیب پروردگار رت جوڑ دینک پروردگار اور یمن جوڑ دتمس تمن کرین ہدایت پروردگار تمن بنائن صالح پروردگار اللہ تعالیٰ ہس منگو یم بیمار تہذ بیماری کرین دور یم مصیبت زد پروردگار کرین تہذ مصیبت دور اللہ تعالیٰ ہس منگو یم لمحات یتس گزر تم تھین پنہ دربار قبول آمین یا رب العالمین اس یہ مہرز آو یہ تھن تات مز آو مہر اس نقد 30,000 اور سن آو ان اخ لچھ 24,000 اور تات مز یمن ون بیلنس کر تم نین ام پگہ خاندرس پیٹھ یہ اہند مہرز اخ لچھ 54,000 روپیے گو ادا یتی مجلس مزے اور ون اس کرین ہند معاملس سہ رود خاندرس پیٹھ سمن مہرس اندر اللہ تعالیٰ تھین یمن یہ قبول اللہ تعالیٰ دینک مائے تو محبت پانہ ون اللہ تعالیٰ تھینک عزت سان اللہ تعالیٰ دین اس تہ عزت اس تہ دین رت جوڑ پروردگار آمین یا رب اللہ بالکل ہسا چھ مہر ڈیمانڈ کوٚرمُت کیٚنٛہہ البتہ اسہِ ہسا چھُ اکھ ڈیمانڈ پنٛنِس یُس اَسہِ گژھن وول چھُ مطلب وٕنکیٚنَس گوٚو الحمدللہ یِہُنٛد نِکاح مُکمل یُس یِمن ہسبنٛڈ چھِ اَسہِ ہسا چھِ یِمن نِش اکھ رُکویسٹ کہِ ییٚمہِ ساتہٕ ہسا یِمن اللہ تعالیٰ رِزقس منٛز برکت کرِ یِمن اللہ تعالیٰ زیادٕ زیادٕ نوازِ اَسہِ ہسا چھِ دپان ییٚلہِ یِم عُمراہس گژھن اَسہِ نِن یِم پانس سۭتۍ عُمراہس یِہوے چھِ یِہنٛز ڈِمانڈ حظ یِمن دانِش صٲبس چھُس بہٕ رُکویسٹ کران اللہ تعالیٰ کرنو تۄہہِ زیادٕ زیادٕ برکت عطا تۄہہِ سوٗزنو زیادٕ زیادٕ مال یُتھ تۄہہِ یہِ خوش نصیٖبی ہُنٛد معاملہٕ یِیو پیش اللہ تعالیٰ دیٖنو تۄہہِ یہِ چیٖز کرنُک توفیٖق اور اللہ تعالیٰ سوٗزنو تۄہہِ اتھ خٲطرٕ مال اور اسہِ تہِ سوٗزِن سُہ زیارت کرنہِ حضرت اللہ جل شانہ آمیٖن یا رب اللہ